یہِ چھُ سنسار ٲخر بازی گار، یہِ چھُ سنسار ٲخر بازی گار، نہ چھِ روزان صوٗرت نَے لۄکچار، نہ چھِ روزان صوٗرت نَے لۄکچار۔ اَچھِ دارٮ۪ن سپدان سوٗرولو، کھۄنہِ للہٕ وتھ کرے ہا گوٗر گوٗرولو۔ ژےٚ روٚس یُہُس تہٕ وۄنۍ نیریا، یِتھے بہار ولو، نہ درٛاو نژنے ہوس کانٛہہ، نہ ژوٚل غُبار ولو۔ ژےٚ روٚس یُہُس تہٕ وۄنۍ نیریا۔ یہِ چھُ سمسار ٲخٕر بٲزی گار، نہ چھُ روزان صوٗرت نَے لۄکچار۔ اَچھِ دارٮ۪ن سپدان سوٗرولو، کھۄنہِ للہٕ وتھ کرے ہا گوٗر گوٗرولو۔ آواز اور تصویر کی دنیا کے دوستوں کو سہیل مقبول کا پیارا بھرا سلام پیش ہو۔ السلام علیکم۔ آپ دیکھ رہے ہیں جموں کشمیر کے گھر گھر کی آواز کشمیر گلوبل ٹائمز، اور کشمیر گلوبل ٹائمز میں آپ کا میزبان سہیل مقبول۔ ناظرین محترم، آج کے شمارے میں یا آج کے اس خصوصی پروگرام میں جو میرے ساتھ مہمان گفتگو موجود ہے، وقتاً فوقتاً آپ ان کو سوشل میڈیا پہ دیکھتے ہوں گے۔ جب بھی کوئی بھی کلام جو ہے گاتا ہے تو لوگوں کے دل جو ہے اس نے اپنی آواز سے جیتے ہیں۔ جی ہاں ناظرین کرام، ہم بات کر رہے ہیں شمالی کشمیر کے ضلع بانڈی پورہ کے سادونارا علاقے کے ابھرتے ہوئے گلوکار کی، مدثر مارگو صاحب کی۔ آج ان سے مزید جو ہے بات کرنے کی کوشش کریں گے اور اس کے ساتھ ساتھ ان سے کشمیری کلام سننے کی بھرپور کوشش کریں گے۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ گۄڈٕ چھُو تۄہہِ أسۍ خیر مقدم کران پروگرامس منٛز۔ شُکریہ، شُکریہ جناب۔ تہٕ پروگرامٕچ شروٗعات کرو کُنہِ اصل کلام سۭتۍ، یُس زن پروگرام تہِ کرِ پتہٕ بہتر۔ ٹھیٖک چھُ جناب۔ کٔرۍتو شروٗع تیٚلہِ۔ رٔنۍمٕتۍ میانہِ یاوَن ژوٗرولو، کھۄنہِ للہٕ وتھ کرے ہا گوٗر گوٗرولو۔ رٔنۍمٕتۍ میانہِ یاوَن ژوٗرولو، کھۄنہِ للہٕ وتھ کرے ہا گوٗر گوٗرولو۔ تنہِ مٕژرِتھ چھَس مٕژ توٗرولو، کھۄنہِ للہٕ وتھ کرے ہا گوٗر گوٗرولو۔ یہِ چھُ سنسار ٲخٕر بٲزی گار، یہِ چھُ سنسار ٲخٕر بٲزی گار، نہ چھِ روزان صوٗرت نَے لۄکچار، نہ چھِ روزان صوٗرت نَے لۄکچار۔ اَچھِ دارٮ۪ن سپدان سوٗرولو، کھۄنہِ للہٕ وتھ کرے ہا گوٗر گوٗرولو۔ رٔنۍمٕتۍ میانہِ یاوَن ژوٗرولو، کھۄنہِ للہٕ وتھ کرے ہا گوٗر گوٗرولو۔ بہت خوٗب۔ تہٕ یہِ ؤنۍ تو تُہۍ، یہِ گُلوکٲری منٛز کر گٔے شروٗعات، کر گٔے؟ کر آو ذہنَس منٛز کہِ بہٕ گوٚژھُس اکھ گُلوکار بَنُن؟ مےٚ اوس شوق بچپن پٮ۪ٹھَے تہٕ لیکن اَمِچ شروٗعات کٔر مےٚ GTC سُمبلہٕ پٮ۪ٹھَے تہٕ تَتہِ میلیو مےٚ اَکھ گایِڈ، بہٕ چھُس تٔمۍ سُنٛد مشکوٗر ممنوٗن، ڈاکٹر شمس النساء میم۔ تٔمۍ کوٚر مےٚ واریاہ زیادٕ اِنکَریج، کوٚرنَس بہٕ تٔمۍ تہٕ تَمہِ پَتہٕ کوٚر مےٚ باضٲبطہٕ اَمیُک شروٗعات۔ خاص کر کتھ کرو، کۭژاہ مُشکلات آیہِ؟ مُشکلات چھِ اتھ منٛز واریاہ یِوان، کیونکہِ گۄڈٕنی اوس نہٕ مےٚ گریُک سپورٹٕے تہٕ واریاہ مُشکلات آیہِ ہیٚچھنَس منٛز تہٕ اُستاد تہِ اوس نہٕ میلان کِہیٖنۍ۔ مان ژٕ، اکھ زٕ ژور، زٕ ترٛےٚ ؤری کٔرۍ مےٚ مطلب سفر واریاہ زیادٕ، کیونکہِ بہٕ اوسُس اکھ الگ جانر یژھان ہیٚچھُن، غزل، کیونکہِ ییٚتہِ یُس یہِ ڈسٹرکٹ بانڈی پورہ چھُ، یَتھ منٛز چھِ زیادٕ طور فوکٕے گٮ۪وان۔ تہٕ بہٕ اوسُس اکھ الگ غزل یژھان ہیٚچھُن تہٕ مےٚ اوس نہٕ اُستاد میلان کِہیٖنۍ۔ تہٕ ییٚمہِ پتہٕ مےٚ GTC Sumbal پتہٕ دٲخلہٕ نیوٗ تہٕ مےٚ میلیو پتہٕ باضٲبطہٕ اُستاد تہٕ تٔمِس نِش ہیوٚچھ مےٚ پتہٕ یُس کلاسِکل موسیٖقی بیسِکٕس چھِ آسان تہٕ تَمِچ شروٗعات کٔر مےٚ تَتہِ۔ تہٕ خاص کر عموٗماً چھِ پنٕنۍ والدین یِم زن چھِ آسان، تِمن چھُ آسان شوق سون بچہِ گژھِ ہے کانٛہہ افسر بنُن، ڈاکٹر گژھِ ہے بنُن، انجینئر گژھِ ہے بنُن۔ تُہنٛدِس مٲلِس ماجہِ کیٛاہ اوس شوق کہِ تُہۍ گٔژھِو بنٕنۍ؟ میون مول موج تِم ٲسۍ یژھان گۄڈٕ یہِ گوٚژھ لیکچرار بَنُن یا پروفیسر بَنُن، یِہوٚے اوس تِمن شوق۔ تہٕ البتہ ییٚلہِ مےٚ تِمن ووٚن مےٚ چھُ یَتھ منٛز شوق، بہٕ کَرٕ انشاء اللہ رحمان سٹڈی، تہٕ انشاء اللہ رحمان، شُکُر الحمدللہ مےٚ کوٚر کشمیر یونیورسٹی PG تہِ کمپلیٖٹ اردوٗوَس منٛز۔ تہٕ ییٚمیُک شوق تہٕ یہِ تھوٚو مےٚ برقرار، تہٕ بہٕ چھُس وٕنکیٚن اَتھ منٛز، آنرس چھُ مےٚ اَتھ منٛز چلان میوٗزکَس منٛز۔ میوٗزکَس منٛز چھُ تۄہہِ آنر؟ بِلکُل، بِلکُل جناب۔ تہٕ پروگرام واتناوو برونٛہہ تہٕ تَمہِ برونٛہہ بیٛاکھ اکھ کلام۔ ٹھیٖک چھُ جناب۔ کٔرۍتو شروٗع، بسم اللہ۔ نہ درٛاو نژنے ہوس کانٛہہ، نہ درٛاو نژنے ہوس کانٛہہ، نہ ژوٚل غُبار ولو، ژےٚ روٚس یُہُس تہٕ وۄنۍ نیریا یِتھے بہار ولو، نہ درٛاو نژنے ہوس کانٛہہ، نہ ژوٚل غُبار ولو، ژےٚ روٚس یُہُس تہٕ وۄنۍ نیریا یِتھے بہار ولو، نہ درٛاو نژنے ہوس کانٛہہ۔ متیو کپٲرۍ سُہ لو ہژ، نظر گٔے آوٕر۔ متیو کپٲرۍ سُہ لو ہژ، نظر گٔے آوٕر۔ مےٚ